کینٛہہ ٹایم برونٛہہ کَرے مےٚ بیٚکِس چینلہِ پٮ۪ٹھ لایِو، تو وۄنۍ کوٚر مےٚ یَتھ چینلہِ پٮ۪ٹھ لایِو۔ مےٚ ووٚن 8-10 مِنَٹ کَرو یَتھ چینلہِ پٮ۪ٹھ تہِ کَتھ، کیٛازِکہِ آز چھِنہٕ تِتھ پٲٹھۍ ٹایم یِوان کینٛہہ، چوٗنٛکہِ تۄہہِ چھُو پَے آز چھُ ماہِ رمضان چَلان۔ تو 8-10 مِنَٹ کَرو یَتھ چینلہِ پٮ۪ٹھ أسۍ کَتھ۔ وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ اگر کانٛہہ جُڑیو سُہ وَنہِ آواز چھےٚ یِوان اَصٕل پٲٹھۍ۔ بہٕ چھُسا اَصٕل پٲٹھۍ یِوان یار؟ بہٕ گژھٕ نا اَصٕل پٲٹھۍ یُن؟ آواز ہُنٛد چھُ سہل۔ تہٕ وٕنہِ چھِنہٕ مےٚ گژھان کٕہٕنۍ شو لایِو سٹریٖم پٮ۪ٹھ۔ اگر کانٛہہ جُڑیو سُہ ہیٚکہِ ؤنِتھ۔ تو وٕنہِ جُڑیو نہٕ یِتھ پٲٹھۍ کٕہٕنۍ۔ مےٚ چھِنہٕ شووٕے گژھان کانٛہہ یار۔ سٲری چھِ ذرا شۄنٛگمٕتۍ سُلی۔ ٹایم کیٛاہ آو؟ 10 بجے وٕنہِ۔ وٕنہِ ہا چھِ سُل یار۔ سٲری ذرا شۄنٛگمٕتۍ، بٕے اکھ ذرا ہُشارَے۔ وۄنۍ چھِنہٕ کانٛہہ جُڑٲنی لایِو سٹریٖم پٮ۪ٹھ یار۔ منٛزَے چھِ اَتھ کینٛہہ پرابلم یِوان، فالٹ، یعنی نوٹِفِکیشن چھِ گژھان تھوڑا لیٹ۔ وٕنہِ آسہِ نہٕ نوٹِفِکیشن یِتھ پٲٹھۍ گٔمٕژ کٲنٛسہِ نِش، تَوَے چھِنہٕ اَسہِ سۭتۍ جُڑٲنی کانٛہہ۔ تو باقی چھِنہٕ کٕہٕنۍ تہِ پرابلم۔ مےٚ چھِنہٕ ہاوان لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ اگر کانٛہہ جُڑیو سُہ کٔرِن کومٮ۪نٛٹ جلدی۔ تو یُس مےٚ بیٛاکھ وِلاگ چینل چھِ، تَتھ پٮ۪ٹھ چھُس بہٕ وِلاگ کران اپلوڈ، تَتھ چھُ ناو کٲشُر وِلاگر۔ تَتھ پٮ۪ٹھ چھُس بہٕ آز کران تھوڑا بہت محنت، تَتھٕے پٮ۪ٹھ چھُس بہٕ ڈیلی وِلاگ کران اپلوڈ۔ تُہۍ ہیٚکِو سُہ تہِ چیک کٔرِتھ، تَتھ پٮ۪ٹھ ٲسۍزیو، سُہ تہِ کٔرۍزیو سبسکرایب۔ تو یِتھ پٲٹھۍ چھِ گژھان مےٚ شو، ترٛےٚ نفر جُڑے یار۔ اکھ چھُنہٕ کران کومٮ۪نٛٹ یار۔ فا علی جُڑے اَسہِ سۭتۍ۔ یِتھ پٲٹھۍ چھِ مےٚ ہاوان صرف ترٛےٚ نفر جُڑے۔ اَتھ چھِ تھوڑا پرابلم یِوان منٛزٕ ٹیکنِکلی، یعنی نوٹِفِکیشن گژھان تھوڑا لیٹ۔ کشمیر نیوز ہب کشمیر بوٗزا ٹھیٖک، بس جِگر ٹھیٖک۔ آز چھِ چینل پوٗرٕ گٔمٕژ فریٖز یار۔ تو انشاءاللہ وۄنۍ کرو محنت، تُہُنٛد گژھِ آسُن سپورٹ۔ تو ایگزام تہِ مۄکلو۔ ٹائیگر گیمنگ چھُ، السلام علیکم سر۔ وعلیکم السلام۔ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، سُہ ہیٚکہِ وٕنکیٚس ؤنِتھ، کینٛہہ ٹایمَس خٲطرٕ کَرو أسۍ لایِو سٹریٖم پٮ۪ٹھ کَتھ۔ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، سُہ ہیٚکہِ ؤنِتھ لایِو سٹریٖم پٮ۪ٹھ۔ خدا کَرِ سہل انشاءاللہ۔ انشاءاللہ جِگر، تُہُنٛد گژھِ سپورٹ آسُن۔ بیٛاکھ چینل چھِ میٛٲنۍ کٲشُر وِلاگر، تَتھ تہِ پٮ۪ٹھ چھُس بہٕ آز ریگوٗلَر وِلاگِنٛگ کَران، سُہ تہِ کٔرۍزیو سبسکرایب۔ یوٗٹیوب پر ویوز پرابلم کیوں؟ جِگر، یِوان چھِ منٛزَے کم، منٛزَے زیادٕ، یہِ چھِ کارَے یُتھُے۔ ٹائیگر گیمنگ چھُ وَنان، تُہۍ چھِو ٹھیٖک؟ بس جِگر ٹھیٖک، تُہۍ بوزنٲیِو ٹھیٖک۔ تو مےٚ چھُ اُمید سٲری آسان روزدار بیٚہوان، کِنہٕ کانٛہہ چھُ بیٚہوان ڈُلۍ کھاہ؟ پوٚز ؤنۍزیو، کانٛہہ چھا بیٚہوان تۄہہِ منٛز ڈُلۍ کھاہ؟ بیٚہوان چھا کانٛہہ کِنہٕ نہ یار؟ کُس تام چھُ بیٚہوان، مےٚ چھِ یہِ کیٛاہ ہاوان ییٚتہِ، یہِ چھِنہ ییٚتہِ لگان دوٗریو پتہ کُس تام۔ تۄہہِ منٛز چھِ اکھ، وٕنکیٚنَس چھِ کٔژ تام نفر جُڑیمٕتۍ لایِو سٹریٖم پٮ۪ٹھ، اکھ چھُ بیٚہوان تۄہہِ منٛز ڈُلۍ کھاہ۔ سُہ چھُنہٕ مےٚ پَے کینٛہہ کُس چھُ بیٚہوان، مگر مےٚ چھِ ہاوان یہِ کیٛاہ لایِو سٹریٖم پٮ۪ٹھ۔ وَنان اکھ نفر چھُ ڈُلۍ کھاہ بیٚہوان یار۔ تو ییٖتِس کالَس ہا گٔے اَسہِ 3 مِنَٹ گٔے اَسہِ لایِو سٹریٖم پٮ۪ٹھ۔ وۄنۍ آسو انشاءاللہ ریگوٗلَر وِلاگ بَناوان، ویٖڈیو تہِ آسو ریگوٗلَر بَناوان۔ وۄنۍ مۄکلو مےٚ ایگزام تہِ، تہٕ ماہِ رمضانَس منٛز آز چھِ آسان ہٮ۪کتھَے کینٛہہ، توتہِ بَناوان آسو ریگوٗلَر وِلاگ ویٖڈیو تہِ۔ تُہُنٛد گژھِ صرف سپورٹ آسُن، باقی چھِنہٕ پَتہٕ کِہیٖنۍ نامُمکِن۔ جِگرَن ہُنٛد گژھِ صرف سپورٹ آسُن۔ تو ایکچُؤلی چھِ مےٚ کَرٕنۍ کینٛہہ ٹایم پَتہٕ پیجَس پٮ۪ٹھ لایِو سٹریٖم۔ تُہۍ ہیٚکِو پیجَس پٮ۪ٹھ تہِ جویِن کٔرِتھ۔ وٕنہِ کَرٕ بہٕ لایِو سٹریٖم کینٛہہ ٹایم پَتہٕ، 5-6 مِنَٹ پَتہٕ پیجَس پٮ۪ٹھ لایِو سٹریٖم۔ تُہۍ ہیٚکِو پیجَس پٮ۪ٹھ تہِ جویِن کٔرِتھ۔ تو مےٚ لٔج کیٛاہ تام بۄچھِ یار، بۄچھِ ہِش لٔج۔ سون سپورٹ چھُ فُل۔ شُکریہ جِگر، تُہُنٛد گژھِ سپورٹ آسُن جِگر۔ تو ییٖتِس کالَس گٔے اَسہِ 4 مِنَٹ یار۔ آز چھِ کیٛاہ تام چَلنٕے پرابلم یار، یہِ چھِ کۄپوٲرۍ بِہِتھ یار۔ تو خۄدا کَرِ سہلٕے۔ انشاءاللہ خۄدا کَرِ جلدی ہَتھ، خۄدا کَرِ نہٕ جلدی ہَتھ کینٛہہ۔ انشاءاللہ، انشاءاللہ جِگر، یہِ کُس مسلہٕ چھُ، ییٚلہِ ژٕ سپورٹ کَرَکھ یار دِلہٕ سۭتۍ، پَتہٕ چھِنہٕ کانٛہہ چیٖزٕے نامُمکِن۔ تو اگر تۄہہِ اِنسٹا I D میٛٲنۍ چھِ فالو کَرنَے، کٲشُر بوے 2 چھُ تَتھ ناو، تُہۍ ہیٚکِو سُہ تہِ فالو کٔرِتھ۔ تو بہٕ کَرٕ وۄنۍ پیجَس پٮ۪ٹھ اَصلی لایِو سٹریٖم۔ تو پیجَس پٮ۪ٹھ کَرو 10، 20، 25 مِنَٹ کَرو کَتھ۔ تو اگر کانٛہہ یَژھان چھِ جُڑُن، سُہ ہیٚکہِ فیس بُک پیجَس پٮ۪ٹھ یِتھ، کٲشُر بوے چھُ تَتھ ناو پیجَس، تو تَتھ پٮ۪ٹھ ہیٚکہِ سُہ یِتھ۔ باقی اللہ حافظ۔